مےٚ باسان، بہٕ گژھے گۄڈٕ بازار۔ واریاہ ٹایم گوٚو کینٛہہ میوٗٹھ تہٕ مۄدُر کھٮ۪نسٕے۔ بہٕ اَنَے گۄڈٕ مٔدٕر پہمتھ سبزی، میوٗٹھ پہمتھ سیُن اَنَے بہٕ اورٕ۔ سُے رَنو تہٕ سُے کھٮ۪مو آز۔ واریاہ کال گوٚو نہٕ توتہِ کینٛہہ اصل پہمتھ وٕچھنسٕے۔ گۄڈٕ دباوے بہٕ بازارٕے، تمہِ پتہٕ وٕچھو باقٕے کٲم۔ الے میانہِ خۄدایا، أمۍ بوبنٕے چھِ ییٖژاہ بٔڑ حویلی بنٲومٕژ، یہِ کِتھ کٲٹھۍ بنٲو أمۍ؟ مےٚ نَے گٔے نہٕ یہِ نظرے آز تانٮ۪تھ، یہِ کیٛاہ چھُ أمۍ کوٚرمُت۔ اتھ پٔتۍ کِنۍ چھُ کیٛاہ تام راز۔ بہٕ وٕچھے زِ اتہِ کُس چھُ بسان، یہِ چھا تِمے بسان کِنہٕ کٲنٛسہِ بنووُکھ ییٚتھس ہوٹل۔ یِم کِتھ کٲٹھۍ بنے ییٖتیٛاہ أمیٖر؟ بہٕ اژے اندر، بہٕ دِمے نظر، بہٕ وٕچھے گۄڈٕ اتہِ کُس چھُ بسان۔ نہ اسہِ تہِ نہٕ یوٗتاہ بوٚڑ گرٕ چھُنہٕ زانٛہہ زندگی منٛز وٕچھمُت۔ ادٕ یِمن کِتھ کٲٹھۍ چھُ یہِ؟ بہٕ اژے گۄڈٕ نظر، بہٕ وٕچھے اتہِ کُس۔ اتے سایمہ جانہ، ژٕ آیکھا؟ اتے مےٚ نہ پیٚیہِ نظرٕے۔ ونے کیٛاہ، یوٗت بوٚڑ محل خان چھُ، ییٚتہِ چھا بوزان کرٛٮ۪کھ کپٲرۍ چھِ گژھان تہٕ آلو کپٲرۍ چھِ گژھان؟ ییٚتہِ چھُ گژھان ایٖکو، کنو کنو چھُ بوزان صرف تہٕ صرف ایٖکو، بوٗزتھا؟ نہ سایمہ جانہ، بہٕ ونے کتھ اکھ، بوٗزتھا؟ مےٚ چھَنہٕ پَے زِ ژےٚ کِتھ کٲٹھۍ کوٚرُتھ یہِ سٲلِم کینٛہہ۔ یہِ جادوٗ، یہِ چمتکار کِتھ کٲٹھۍ کوٚرُتھ ژےٚ؟ مگر بہٕ وَنَے اَکھ کَتھ، اَسہِ لٔج دۄشوٕنی بٲژَن پَتہ زِ یہِ گوٚو سٲلِم تہٕ سٲلِم چانے وجہہ سۭتۍ۔ نَے تٔمِس پیٚترَس تہٕ تٔمِس پیٚچنہِ، بوٗزتھا؟ تٔمِس پیٚترَس تہٕ پیٚچنہِ، تِمَن کٔرٕتھ مدد۔ تور گٔیَکھ پھٔکرٲنۍ بٔنِتھ، تور گٔیَکھ اَکھ مُسافِر باے بٔنِتھ۔ تِمَن کٔرٕتھ مدد تہٕ تِمَن دیٛانووُتھ اَکھ اَصٕل پہمتھ گرٕ، مگر اَسہِ دیٛانووُتھ حویلی۔ یہِ کیٛاہ کوٚرُتھ ژےٚ؟ بوبا، ژےٚ چھے نہٕ پَے بہٕ کَتہِ ٲسٕس۔ بہٕ ٲسٕس اَکھ محلہٕ خانَس منٛز۔ تَتہِ گٔے مےٚ مُلاقات أکِس جِنَس سۭتۍ۔ تٔمۍ دیُت مےٚ تحفَس منٛز اَکھ چیٖز، اَکھ وٲج دِژنَم تحفَس منٛز۔ دوٚپُن، ییٚمہِ ساتَن تہِ ضوٚرَتھ آسی، ییٚمہِ ساتَن تہِ ژےٚ مدد آسی ضوٚرَتھ، مےٚ ٲسۍ زِ آلو کَران تہٕ بہٕ کَرَے چٲنۍ مدد۔ اچھا، تہٕ گوٚو یہِ چھا کَتھ؟ اَتَے سایمہ جانَے، ژٕ چھَکھ حقیٖقتَنٕے نیک نفر، بوٗزتھا؟ یِم چمتکار ہے سپدن صرف چانہِ زندگی منٛز۔ بیٚیہِ نَے وٕچھ نہٕ آز تامَتھ اَسہِ یہِ چمتکار زانٛہہ تہِ۔ بوٗزتھا؟ بوبا، مہ سونٛچ یوٗتاہ۔ تَلے ییٚلہِ نہٕ بہٕ وٕنکٮ۪س تۄہہِ کَرٕہا مدد، ژٕ وٕچھ ژےٚ کِتھ کٲٹھۍ پٲجتھَس بہٕ تَتھ لۄکچارَس منٛز۔ ژےٚ کِتھ کٲٹھۍ ٲسٕکھ مےٚ ماجہِ ہِنٛدۍ پٲٹھۍ پالان۔ مےٚ کَتہِ گژھِ سُہ مٔشِتھ بوبا؟ وۄنۍ اگر نہٕ بہٕ ژےٚ مدد کَرٕ ہا یَتھ مُصیٖبتَس منٛز، مےٚ چھَنہٕ پَے زِ تُہٕنٛز زِندگی کِتھ کٲٹھۍ چھِ گُزریمٕژ لُکَن ہِنٛدٮ۪ن گَرَن منٛز کٲم کٔرۍ کٔرۍ۔ بوبا، بہٕ نہ چھَس نہٕ چاہان ژٕ گٔژھکھ وٕنہِ تہِ یِہوٚے سِتَم تُلُن۔ بوٗزتھا بوبا، اَمہِ موٗجوٗب ہا دوٚپُم، بہتر چھُ تۄہہِ مدد کَرُن۔ وٕچھ، یہِ ہا چھِ سٲلِم آسان اللہ تعالیٰ ہَسٕے تامَتھ۔ ہَنہٕ اگر نہٕ سُہ دی اَسہِ، أسۍ کِتھ کٲٹھۍ ہٮ۪کو کٲنٛسہِ مدد کٔرِتھ؟ سُہ ہا چھُ ذٔریعہٕ بَناوان کٲنٛسہِ نَتہٕ کٲنٛسہِ، بوبا۔ نہ پوٚز ہا چھکھ ونان سایمہ جانہ، بوٗزتھا؟ کُنہِ کُنہِ ساتہٕ نَے چھُنہٕ پنُن خوٗنُک رِشتہٕ تہِ تیُتھ نیران۔ یوٗتاہ اکھ اِنسان اگر پولمُت آسہِ، تُہُنٛد رِشتہٕ چھُ نیران۔ پتہٕ چاہے سُہ پننہِ خوٗنُک آسہِ یا نہ آسہِ، بوٗزتھا؟ اَتَے ژٕ وٕچھ ژےٚ کۭژاہ مدد کٔرٕتھ اَسہِ، تٔمِس پیٚچنہِ، تٔمِس پیٚترَس۔ ژٕ وٕچھ تِمو کِتھ کٲٹھۍ ستٲوُکھ ژٕ تَمہِ پتہٕ تہِ۔ تَمہِ پتہٕ تہِ ہے کٔرتھکھ مدد، بوٗزتھا؟ اَتَے رۄب تھٲینَے صحت و سلامت۔ بیٚیہِ دِنَے زیٖٹھ وُمبٕر، بوٗزتھا؟ بیٚیہِ دِنَے زیٖٹھ وُمبٕر۔ اَسہِ نَے پیٚیہِ نہٕ ییٚمہِ پتہٕ کٲم کَرٕنۍ زندگی بھر۔ کُنے ساتہٕ نَے پیٚیہِ کٲم کَرٕنۍ، تیٖژاہ دولت ہے کٔرٕتھ ژےٚ اَسہِ حٲصِل۔ اَتَے کیٛاہ وَنہٕ، میون دُعا روزی ہمیشہِ ژےٚ سۭتۍ، بوٗزتھا؟ رۄب کٔرِنَے آباد، آباد کٔرِنَے رۄب ییٚمہِ پاکُن۔ اَدَے سایمہ جانَے، اَدَے سایمہ جانَے، بہٕ ہَے چھَسے کھۄرَن کَران تھَپھ۔ اَدَے مےٚ ہَے دیٖزِ معٲفی، مےٚ ہَے دیٖزِ معٲفی، مےٚ ہَے توٚر آز فِکرِ مےٚ کوٗتاہ ظُلُم کوٚرُے ژےٚ پٮ۪ٹھ، بوٗزتھا؟ مےٚ ہاے دیٖزِ معٲفی۔ اَدَے ژٕ وٕچھ، مےٚ ہاے ژھٕنُکھ ژٕ تَتھ تالابَس، مگر مےٚ ہاے دیٖزِ معٲفی۔ تَمہِ پَتہٕ تہِ ہاے کٔرٕتھ ژےٚ سٲنۍ مَدَتھ، ژےٚ نَے گٔیی أسۍ مٔشِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ توٚر فِکرِ زِ ژٕے آیَکھ سون گَرٕ آز تہِ تہٕ چانہِ وجہ سۭتۍ ہیوٚت اَسہِ سُہ نوٚو مکان۔ مےٚ دیٖزِ معٲفی سایمہ جانَے۔ پَکہِ، پَکہِ، ژےٚ نَے چھی نہٕ وۄنۍ یہِ لِباس لاگنٕچ ضروٗرت بِلکُل کِہیٖنۍ۔ پَکہِ ژٕ مےٚ سۭتۍ سون گَرٕ واپَس۔ اَدَے سایمہ جانَے، بٔے پَنٕنۍ پیٚچِنۍ چھَسَے۔ وَتہِ مےٚ دِکھ نَے وۄنۍ معٲفی۔ وٕچھی، ژےٚ چھے پَے، ژےٚ چھی نیک دِل تہٕ صاف دِل۔ بوٗزتھا، ژٕ چھَکھ سادٕ اِنسانَے۔ اللہ تعالیٰ ہا چھُ ژےٚ سۭتۍ ہر وِزِ۔ مگر وۄنۍ دِکھ نا اَسہِ معٲفی، اَسہِ پیٚترَس تہِ پیٚچنہِ۔ اَتَے تیٚلہِ غلطی چھِ گژھان اِنسانسٕے، نَتہٕ کَتہِ چھِ بیٚیہِ کٲنٛسہِ گژھان؟ دوٚپمَے، تُل دِ وۄنۍ معٲفی اَسہِ، وَتہِ لَگہِ بَلاے، وَتہِ، وَتہِ پَنُن گَرٕ ہَے گژھو واپَس، ژےٚ نَے چھی نہٕ وۄنۍ کُن تہِ گژھنٕچ ضروٗرت بِلکُل تہِ کِہیٖنۍ۔ اَتَے أسۍ کَرو چون خانٛدر دوٗم دام سان، وَتہِ لٔج سا بَلاے، اَسہِ دِ معٲفی۔ اَسے گٔے غلطی، اَسہِ نَے پَزِ ہا نہٕ ژےٚ سۭتۍ یہِ کَرُن۔ ژٕ ہَے ٲسٕکھ اَکھ یتیٖم کوٗر، مگر اَسے کوٚر ژےٚ پٮ۪ٹھ ظُلُم۔ اَسے کوٚر ژےٚ پٮ۪ٹھ واریاہ زیادٕ ظُلُم، یُس نہٕ اَسہِ زٕہٕنۍ پَزِ ہا کَرُن۔ اَتَے وۄنۍ اگر ژٕ دِکھ نہٕ معٲفی کِہیٖنۍ، تہٕ اللہ تعالیٰ تہِ کَتہِ دی معٲفی؟ دوٚپمو حظ آنٹی، دوٚپمو بہٕ ٲسٕس کران سٲلِم کینٛہہ برداشت تُہُنٛد۔ تۄہہِ ژھٕنوَس بہٕ تَتھ تالابَس۔ مےٚ کوٚر سُہ تامَتھ برداشت۔ تَمہِ پَتہٕ تہِ آیسو بہٕ تۄہہِ مدد کرنہِ، کیٛازِکہِ مےٚ بوٗز تُہُنٛد گَرٕ اوس سٲلِم دوٚدمُت نارَس منٛز۔ مگر یِم تۄہہِ میٛانہِ ماجہِ پٮ۪ٹھ ٲسِو نہ تِم کَتھٕ وَنان، میٛٲنِس بابہٕ صٲبَس یہِ ٲسِو وَنان، تہِ نہ حظ اوسُم نہٕ برداشت گژھان بِلکُل تہِ کِہیٖنۍ۔ وٲنِج ٲسٕم یِوان پھٹنَس، مگر ؤنِتھ تہِ ٲسٕس نہٕ ہٮ۪کان کِہیٖنۍ۔ بوٗزتھا آنٹی، ژٕ چھَکھ مےٚ زِٹھ، ژٕ مہ ہے مےٚ معٲفی کِہیٖنۍ، بوٗزتھا آنٹی؟ تُلہِ، تُلہِ ییٚلہِ ژےٚ ٹھیٖک چھی باسان تی، نیرِ مےٚ کوٚرمو معاف، نیرِ، مگر بہٕ نَے یِمَے نہٕ آنٹی تور کِہیٖنۍ تہِ۔ مےٚ نَے چھُنہٕ تَتھ گَرَس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ مےٚ کوٚرمو تۄہہِ معاف، مگر مےٚ چھُنہٕ تۄہہِ سۭتۍ وۄنۍ رِشتہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا آنٹی؟ تٔے وٕچھ بیکل کۭژاہ چھےٚ گٔمٕژ ژٕ سایمہ جانہ۔ اَدَے بہٕ چھَسَے ژٕ مانان پننہِ کورِ ہِنٛدۍ پٲٹھۍ، بوٗزتھا؟ مےٚ ہے گٔے غلطی، مےٚ ہے چھَم پَے اَکہِ لَٹٮ۪ن گٔیَم غلطی۔ مگر وۄنۍ نَے گژھِ نہٕ یہِ غلطی، ژےٚ پَے چھے زِ اِنسانَس ہے چھِ گژھان اَکہِ لَٹہِ غلطی۔ تُلہِ کینٛہہ نَے چھُنہٕ، وۄنۍ ہے توٚر اَسہِ فِکرِ زِ اَسہِ کوٗتاہ غلط کوٚر ژےٚ سۭتۍ۔ وۄنۍ ہے دِژٕتھ معٲفی، مگر اَسہِ سۭتۍ اگر نہٕ پَکَکھ، اَسہِ روزِ ہمیشہِ، ہمیشہِ یہِ داغ دِلَس زِ ژٕ آیَکھ نہٕ سون کِہیٖنۍ، ژےٚ کوٚرُتھ نہٕ اَسہِ معاف کِہیٖنۍ۔ نَے بَس، ژٕ پَکھ أکِس دۄن رٮ۪تَن سون، بَس پَتہٕ اگر یوٚت خۄش گژھی توٚت گژھ، بوٗزتھا؟ مگر مہربٲنی کٔرِتھ توتہِ سانہِ دِل تسلٲے موٗجوٗب یہِ تہٕ وۄنۍ، بوٗزتھا؟ یہِ تہٕ وۄنۍ سانہِ دِل تسلٲے موٗجوٗب۔